السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا. وبعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكون بشمار حمد سنة بإسن بشمار درود سلام برزاتي مقدس محمد عربي عليه الصلاة والسلام. اشتبران باب المراقبة رياض الصالحين كهوال ام بابك گۄڈنیُک حدیث پَرو أسۍ آز. گۄڈنیُک حدیث چھُ عن عمر ابن الخطاب رضی اللہ عنہ. عمر ابن الخطاب رضی اللہ عنہ چھُ راوی، تِم فرماوان بینما نحن جلوس عند رسول اللہ صلی اللہ علیہ وسلم ذات یوم، اکہِ دۄہ اکہِ أسۍ ٲسۍ نبی پاکن نِش بِہِتھ علیہ الصلوۃ والسلام. امہِ حدیث کِس أکِس سینٹینسس پٮ۪ٹھ چھُ غور فِکر کرُن. أسۍ سٲری چھِ طالبہِ علم، اور طالبہِ علمن خٲطرٕ چھِ واریاہ بیش قیمتی خزانہٕ اتھ منٛز چھُپِتھ حظ. عمر چھُ فرماوان رضی اللہ عنہ اکہِ دۄہ ٲسۍ بِہِتھ نبی پاکن نِش علیہ الصلوۃ والسلام، اذ طلع علینا رجل شدید بیاض الثیاب شدید سواد الشعر. أسۍ ٲسۍ بِہِتھ کہِ اچانک آو اسہِ درمیان اکھ شخص اکھ، تٔمۍ ٲسۍ واریاہ سفید پلو لٲگمٕتۍ، یعنی شدید سفید پلو لٲگمٕتۍ، بیٚیہِ اوس تٔمِس مَس تہِ سخت سیاہ. لا یورا علیہِ اثر السفرِ، ییٚلہِ سُہ آو تٔمِس پٮ۪ٹھ ٲسۍ نہٕ سفرٕکۍ آثار گژھان نموٗدار کینٛہہ، یعنی اَسہِ باسیووٕے نہٕ کہِ یہِ چھُ آمُت سفر کٔرِتھ. ولا یعرفہُ منا احدٌ، اور نہ اوس أمِس اِنسانَس اَسہِ منٛز کانٛہہ اَکھا زانان. حتی جلس الی النبی صلی اللہ علیہ وسلم، حتیٰ کہِ سُہ بیوٗٹھ نبی پاکن سۭتۍ علیہ الصلوۃ والسلام. فاسند رکبتیہِ الی رکبتیہِ، سُہ بیوٗٹھ یِتھ پٲٹھۍ کہِ تٔمۍ تھٲو پنٕنۍ ران نبی پاک علیہ الصلوۃ والسلام سٕنٛدٮ۪ن رانن مبارکن سۭتۍ. ووضع کفیہِ علی فخذیہِ، اتھ چھِ زٕ معنی، یا تھٲے تٔمۍ پنٕنۍ اَتھٕ پنٕنٮ۪ن رانن پٮ۪ٹھ، یا تھٲے تٔمۍ پنٕنۍ اَتھٕ نبی برحق علیہ الصلوۃ والسلام سٕنٛدٮ۪ن رانہٕ مبارکن پٮ۪ٹھ. گوٚو عطایاتو سُنٛد بیوٗٹھ سُہ، اور یا وَنو دوزانو بیوٗٹھ سُہ، رانہٕ تھاوٕنۍ نبی پاک صلی اللہ علیہ وسلم رانہٕ مبارکن سۭتۍ، اور پنٕنۍ اَتھٕ تھٲوٕنۍ یا تہِ پنٕنٮ۪ن رانن پٮ۪ٹھ یا تہِ نبی رحمت علیہ الصلوۃ والسلام سٕنٛدٮ۪ن رانہٕ مبارکن سۭتۍ. وقال، امہِ پتہٕ چھُ یہِ سوال کران، یا محمد، اے محمد علیہ الصلوۃ والسلام، اخبرنی عن الاسلام، مےٚ دِتو خبر کہِ اسلام کیاہ گوٚو. یا محمد اخبرنی عن الاسلام، مےٚ دِیو خبر کہِ اسلام کیاہ گوٚو. فقال رسول اللہ صلی اللہ علیہ وسلم، پس فرمو رسول اللہ علیہ الصلوۃ والسلام، الاسلام ان تشهد ان لا الہ الا اللہ، اسلام گوٚو یِہے کہِ ژٕ دِ گوٲہی ان لا الہ الا اللہ، کہِ چھُنہٕ کانٛہہ معبوٗد سِواے اللہ تبارک و تعالیٰ، یا وَنو چھُنہٕ کانٛہہ معبوٗد برحق صرف اللہ تبارک و تعالیٰ. وَأَنَّ مُحَمَّدًا رَسُولُ اللّٰهِ صلی اللہ علیہ وسلم، اور محمد صلی اللہ علیہ وسلم چھُ رۄب سُنٛد رسول. وَتُقیٖمَ الصَّلاة، اور نٮ۪ماز کَرَکھ ژٕ قایِم. وَتُؤتِی الزَّکاة، اور زکات کَرَکھ ادا. وَتَصَوُّمَ رَمَضان، اور رمضانٕکۍ روزٕ تھاوَکھ. وَتَحُجَّ الْبَیْت، اور حج بیت اللہ کَرَکھ. اِن اسْتَطَعْتَ إِلَیْهِ سَبِیلًا، اگر ژےٚ اَمِچ استطاعت چھے. فَقَال صَدَقْتَ، سائل چھُ سوال بوزان
سائل چھ جواب بوزان جواب بوزت چھ ونان یہ صدق تا سوچک بوز ونان عمر ونان رضی اللہ عنہ فعجبنا له یسألہ ویصدقہ اس باشو عجیب اس پہ تعجب اس مزن چھ پانے کران سوال اور پانے ونان سوچک بوز ونان قال فأخبرني عن الإيمان ام پچھو بیاک سوال کران ممن تو ایمان کیا گو قال ان تؤمن بالله جواب چھ ایمان کی صدق ام چیز گواہی یا تھاو کی بلیف سانخ ایمان باللہ رب العالمین اس پٹھن و ملائکتہ تم سندن ملائکن پٹھن و کتبہ ربن یم کتاب چھ نازل کرمس اس پٹھ ایمان تھاون و رسولہ تمام رسولن پٹھ ایمان تھاون والیوم الآخر یوم آخرس پر ایمان تھاون وتؤمن بالقدر خیره و شره اور ایمان تھا وقت اصل تو برو تقدیرس پہ یلی سائل چھ جواب بوزان یہ ونان قال صدقت ژ چھ پوز ونان ام پتہ چھ بیہ کران سوال قال فاخبرنی عن الاحسان مے ون تو احسان کیا گو قال صلی اللہ علیہ وسلم فرماوا چھ نبی پاک علیہ الصلوۃ والسلام ان تعبد اللہ کانک تراہ احسان گو ژ کرک ات پٹھ اللہ تبارک و تعالی سن عبادت کانک تراہ زن چھون ژ رب وچھان ہکھ نہ وچھت کیا مگر زن چھون ژ چھ یہ کیفیت بناوین یہ گو نا مراقبہ ژ چھ یہ کیفیت بناوین کانک تراہ حرف تشبیہ کا زن چھون ژ رب وچھان اس پر پاس کن آیت هو معكم اينما كنتم ات ايتي پرتچ وار اختلافات گمتنس حالانکہ صحیح رائے چھ یہ کہ اللہ تعالی چھ تو سیت یہ تو چھ مراد چھ ما علمہ ات پرچ یم امتک سلف ات پرچ اصحاب یہ آیت چھ من المتشابہات اور یہ آیت چھ تولن محکماتن پر محکم آیت چھ ہم یمزن واضح چھ رو فرماواں کہ الرحمن العرش استوى سبح اسم ربک العلی وغیرہ وغیرہ باقی آیات گو احسان گو ان تعبد اللہ کانک ترا ذکرک ات پٹھ اللہ تبارک و تعالی سن عبادت کانک ترا زن چھون ژ رب وچھان فإن لم تکن ترا اگر ژ یہ کیفیت گئی نہ حاصل اگر ژ یہ ونکھ کہ مے چھنہ گژھان یہ کیفیت حاصل کہین کہ بہ چھس رب وچھان تیلہ زان فَإِنَّهُ يَرَاكَ پس بے شک ژے چھ رب وچھان قال ام پتہ چھ بیہ کران سوال فَأَخْبِرْنِي عَنِ السَّاعَةِ مے تو خبر قیامتس متعلق یعنی قیامت کری قال فرماواں چھ رسول اللہ علیہ الصلوۃ والسلام مَا الْمَسْئُولُ عَنْهَا بِأَعْلَمَ مِنَ السَّائِلِ فرماواں چھس کہ ات باپت چھنہ یہ سوال کرن والس چھ پے تیوتہ چھ جواب دن والس پے یعنی مے چھن چان کھت زیادہ پے کشر پٹھ اس چھن دنونی پے کہ قیامت کر یی یم چھ کینہہ چیز یمک علم فقط چھ اللہ تبارک و تعالی سس چھنس نو ون کین کلیم کہ قیامت چھ یمہ دہ چھا ٹھیک حظ مل مسئول عنہا بعلی من السائل ام پتہ چھ بیہ کران سوال فاخبرنی عن امراتہا مے ون تو ام چہ بج بج نشانی تیل قال صلی اللہ علیہ وسلم فرماواں چھ نبی پاک علیہ الصلوۃ والسلام ان تلد العمۃ ربتہا امچ اکھ بٔڑ نشانی چھ یہ کہ لونڈیا اپنے مالکان کو جنے گی یس لونڈی چھ تمس زیوی پننی مالک و ان تر الخفاۃ الاراۃ الالہ ژٕ وچھکھ تم لوک یم زن نتھ ننی ٲسۍ یمن نہٕ کھۄرن لاگنہٕ خٲطرٕ قربان اوس یمن نہٕ کھٮ۪نہٕ خٲطرٕ خوراک اوس ریا اشا تِم بناوَن بجہِ بجہِ بِلڈِنٛگہٕ ییٚتٮ۪تھ تھاولو نفل بُنیان اور تِم کَرن تَتھ منٛز فخر ریا اشا یعنی تِم آسن راتھ تانۍ یِم زَن جب رچھن وٲلۍ ٲسۍ ییٚتٮ۪تھ تھاولو نفل بُنیان تِم کَرن ریس پانہٕ ؤنۍ بجہِ بجہِ بِلڈِنٛگ بناونَس منٛز تِم کَرن فخر اَتھ منٛز حظ سُہ من تلیکا فلبس تہٕ ملین عمر ون اللہ تعالیٰ عنہ بہٕ ہسا روٗدُس أتی کینٛہہ ٹایمَس تِم چھِ فرماوان کہِ یہِ شخص درٛاو اَمہِ پَتہٕ اور بہٕ روٗدُس أتی سُہ مکال
نبی چھ فرمان علیہ الصلوۃ والسلام یا عمر اے عمر اتدری من السائل تشیا پائی سوال کرن وول کس اوس قلت اللہ و رسولہ عالم مے وون اللہ تعالیٰ تو بیٚیہِ تٔمۍ سُنٛد رسول علیہ الصلوۃ والسلام زانہِ بہتر یہِ اوس تمہِ وِز ییٚمہِ وقتہٕ زِندٕ ٲسۍ نبی پاک علیہ الصلوۃ والسلام آز اگر نہٕ اَسہِ پاے آسہِ سوالُک جواب أسۍ وَنو نہٕ آز اللہ و رسول عالم کینٛہہ أسۍ وَنو اللہ عالم تِکیازِ کہِ نبی پاک علیہ الصلوۃ والسلام تِمو چھُ انتقال کوٚرمُت قلت اللہ و رسول عالم مےٚ ووٚن کہِ اللہ تعالیٰ تہٕ بہٕ تٔمۍ سُنٛد رسول زانہِ بہتر قال نبی فرمو علیہ الصلوۃ والسلام فإنه جبریل یا سوز جبریل اتاکم یعلمکم امر دینکم یہِ اوسوٗ تۄہہِ تُہُنٛد دیٖن ہیٚچھناونہِ آمُت یہِ جبریٖل تھا یہِ اوس آمُت تۄہہِ تُہُنٛد دیٖن ہیٚچھناونہِ اَتھ پٮ۪ٹھ مٔزیٖد کینٛہہ چیٖز زاننہٕ برونٛٹھ تھاوو أسۍ یاد کہِ یِم زَن یِم ترٛےٚ چیٖز آمٕژ گٔے بیان اِسلام ایٖمان احسان یِم چھِ تِم ترٛےٚ بٔڑۍ چیٖز یَتھ پٮ۪ٹھ اِنسان سٕنٛز لایف چھِ مُنحصِر یَتھ حدیٖثَس منٛز چھُ رد تِمن اشخاصن یِم وَنان چھِ کہِ یِم ہسا خبرِ احاد چھِ یہِ حدیٖث چھُ خبرِ واحِد تِم چھِ وَنان یِم ہسا خبرِ احاد چھِ تَمہِ پٮ۪ٹھ گژھن نہٕ عقیٖدٕکۍ مسٲیِل مُستمبت اَمہِ پٮ۪ٹھ گژھن نہٕ عقیٖدٕکۍ مسٲیِل بیان مگر یاد تھٲیِو عقیٖد کٮ۪ن مسٲیِلن منٛز چھُ ساروی کھۄتہٕ بوٚڑ حدیٖث کُس یِوان بیان کرنہٕ یِہے حدیٖث جبریٖل یِم زَن یِم ترٛےٚ چیٖز آمٕژ گٔے بیان اِسلام ایٖمان تہٕ احسان یہِ چھُ نبی پاک علیہ الصلوۃ والسلام دِوان یِمن چیٖزن ہِنٛز خبر اَسہِ جواب دِوان یِمن چیٖزن ہُنٛد حظ گوٚو یِم چھِنہٕ معموٗلی چیٖز اَتھ پٮ۪ٹھ چھُ سون پوٗرٕ دیٖن تہٕ دُنیا دٔرِتھ گوٚو اَسہِ چھُ لازِم اَتھ پٮ۪ٹھ محنت کَرنہِ حظ اَسہِ چھُ لازِم زانُن کہِ کلمہٕ کَتھ وَنان چھِ اَمیُک رموٗز چھُ پوٗرٕ کَرنہِ حظ یہِ چھُنہٕ خٲلی کہِ ییٚمِس مَرنہٕ وِزِ کھوٚت کلمو سُہ چھُ جنتی یا ییٚمۍ پوٚر کلمہٕ سُہ جنتی اَمیُک رموٗز چھُ کَرُن پوٗرٕ حظ یِتھٕے پٲٹھۍ کلمُک شروٗط چھُ کَرُن پوٗرٕ حظ یُس زَن کلمُک دٔیِم حِصہٕ چھُ تَمیُک شروٗط چھُ کَرُن پوٗرٕ حظ نٮ۪ماز چھِ حقیٖقتَن منٛز کَرٕنۍ صحیح مانمٕژ اَدا یہِ چھُنہٕ زانُن کہِ بٕتھِ کَنۍ چھُ پُلسہٕ وول کھڑا مےٚ چھِ نٮ۪ماز پَرُن تٔمۍ سٕنٛدِ موٗجوٗب اگر نٮ۪ماز غلط گٔژھ سُہ لایہِ یہِ چھُ زانُن کہِ مےٚ اللہ کے حضوٗر کھڑا ہوں یِتھٕے پٲٹھۍ زکات رمضان چھُ روزٕ بے حج بیت اللہ مگر اَتھ پٮ۪ٹھ فرموکھ کہِ اِنستطاعت الیہ سبیلا اگر ژےٚ استطاعت چھے یِتھٕے پٲٹھۍ ایٖمان زانُن صحیح مانوَن منٛز حظ یِتھٕے پٲٹھۍ احسان زانُن صحیح مانوَن منٛز حظ یہِ چھِ بٔڑ کامیٲبی اِنسانَس خٲطرٕ تیٚلہِ حظ کینٛہہ اَہم چیٖز زانو أسۍ اَمہِ حدیٖث کہِ حوالہٕ نمبر اَکھ علماہَن ہِنٛزِ یۄس زَن مجلِس چھِ آسان تَتھ چھِ واریاہ فضیٖلت آسان یِتھ پٲٹھۍ زَن فرماوان چھِ اہل علم فضلو مجالست العلماء علماہَن ہِنٛزِ مجلِس ہِنٛد فضیٖلت چھِ واریاہ آسان واریاہ اوٗنٛچی مطلب ان کی فضیٖلت بہت اوٗنٛچی ہوتی ہے بالخصوٗص ییٚلہِ تِم کِتاب و سُنت آسن پَرناوان یاد تھٲیِو وَن دیٖن لا یقوٗم اللہ بِت علیٖمہِ وَ تعلمہِ کہِ دیٖن گژھیو نہٕ قایِم یوٚتانۍ نہٕ تعلیٖم و تعلُم آسہِ سۭتۍ گوٚو دیٖن گژھِ قایِم کَمہِ سۭتۍ تعلیٖم و تعلُم سۭتۍ گوٚو برونٛٹھ کُن چھُ یُن اَمہِ پَتہٕ چھُ پَرُن یہِ چھُ ظٲہِر گژھان کَمہِ سۭتۍ یہِ چیٖز فی جلوٗس صحابتِ عند رسول اللہ علیہ الصلوۃ والسلام تعلیٖم کہِ کِتھ پٲٹھۍ ٲسۍ بیٚہوان صحابہ نبی پاکن نِش علیہ الصلوۃ والسلام کَمہِ موٗجوٗبَن تعلیٖمہِ خٲطرٕ اور یہِ کَتہِ درٛاو یہِ چیٖز یہِ درٛاو اَمہِ حدیٖثہٕ منٛز تِکیٛازِ صحابہ ٲسۍ بِہِتھ کَمہِ موٗجوٗبَن تاکہِ تِم کَرَن تعلیٖم حٲصِل نبی پاکن نِش علیہ الصلوۃ والسلام یہِ چھُ بہتر یہِ چھُ سُنت أکِس عالِمَس تہٕ طالبہِ علمَس خٲطرٕ اَن یکوٗنا حُسنُ الحیّہ کہِ تٔمۍ سٕنٛز حیّت آسہِ بَڑٕ بہتریٖن أمۍ سُنٛد پۄشاک گژھِ بہتر آسُن أمۍ سُنٛد مَس گژھِ اَصٕل آسُن یُس زَن واضح گژھان چھُ ییٚلہِ جبریٖل چھُ یِوان علیہ الصلوۃ والسلام أمِس چھُ مَس آسان بَڑٕ صاف شفاف پَلو آسان بَڑٕ صاف شفاف اَتہِ تَران چھِ فِکرِ کہِ
اکھ اہم چیٖز یَتھ حدیٖثَس منٛز کہِ مُتعلِم کِتھ پٲٹھۍ بیٚہہِ أکِس مُعلِمَس نِش. How he should sit when he is asking or seeking ilm from the scholar. أمِس کِتھ پٲٹھۍ پَزِ بِہُن أمِس نِش حظ. وَتَكُونُ كَحَيَاتِ التَّشَهُّد, أمِس پَزِ بِہُن تَشَہُدَس منٛز حظ. یِتھ پٲٹھۍ چھُ أمِس تَران عظمت فِکرِ کہِ علمَس کۭژاہ عظمت چھِ. أمۍ سۭتۍ چھُ طالبہِ علمَس گژھان پَنٕنہِ شیخ سٕنٛز عظمت زیادٕ زیادٕ, اور یہِ چھُ پَنٕنِس پانَس ترٛاوان تَتھ سانٛچَس منٛز یَتھ سانٛچَس وَنان چھُ کہِ یہِ اِنسانا بَنیو مےٚ اَدبہٕ وول اِنسان. اَکھ اہم چیٖز, اللہ تبارک و تعالیٰ چھُ فرماوان کہِ لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا. تُہۍ ما ٲسِو رسولَس دِوان علیہ الصلوۃ والسلام ہُتھ پٲٹھۍ ناد یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ چھُو ناد دِوان. مگر جبریٖلَن کِتھ پٲٹھۍ کوٚر ناد نبی پاکَن علیہ الصلوۃ والسلام, یا محمد. اَسہِ چھُ علماء فرماوان اَن الملائکہ لیسوا داخلین فی مفہوم الآیہ, کہِ اَتھ آیتہِ ہِنٛدِس مفہوٗمَس منٛز چھِنہٕ فرشتہٕ دٲخِل. تَوَے چھُ وَنان پنٛنہِ ناوٕ سۭتۍ پُکاران جبریٖل کٔمِس, نبی پاکَن علیہ الصلوۃ والسلامَن. اَتھ حدیٖثَس منٛز کٔرٕکھ تفسیٖر اِسلامَس فسر الاسلام بالاعمال باعمال الجوارح الظاہرہ من القول والعمل. اِسلامَس گٔے شرح, اَتھ گٔے تفسیٖر کہِ اِسلام گوٚو یِم زَن سٲنۍ ظٲہری اعمال چھِ, چاہے قول ٲسِن یا فعل ٲسِن. یوٚتام ایمانُک تعلُق چھُ, فقط فسرہ رسول اللہ صلی اللہ علیہ وسلم بالاعتقادات الباطنہ, نبی پاکو علیہ الصلوۃ والسلامو کٔر تفسیٖر ایمانَس کَمہِ سۭتۍ, بالاعتقادات الباطنہ, بٲطنی اعمالو سۭتۍ. چھُنہٕ ہُہ ظاہِر باطن کینٛہہ. ظاہِر گوٚو یہِ بہٕ ظاہِر کَران چھُس, یہِ مےٚ دِلَس منٛز چھُ سُہ گوٚو ایمان, یہِ بہٕ ظاہِر کَران چھُس سُہ گوٚو اِسلام. اَمہِ پَتہٕ چھُ الحسان. احسان چھُ اللہ تبارک و تعالیٰ سُنٛد زیادٕ زیادٕ قُرب حٲصِل کَرُن حظ, اور اَمہِ خٲطرٕ چھُ یہِ چیٖز یاد تھاوُن کہِ اِنسان کَرِ یِتھ پٲٹھۍ رۄب العالمین سٕنٛز عبادت, کَنَّکَ تَرٰى فَإِن لَمْ تَكُن تَرٰى فَإِنَّهُ یَرٰاک, زَن چھون ژٕ رۄب وٕچھان, اگر نہٕ یہِ کیفیت گٔے حٲصِل تیٚلہِ زان کہِ اللہ تعالیٰ چھُے ژےٚ وٕچھان. ییٚمہِ وقتہٕ سایل کَرِ سوال عٲلمَسَن تَتھ مُتعلِق یا کُنہِ تہِ چیٖزَس مُتعلِق گژھِ سوال اور جواب آسہِ نہٕ پَے اَتہِ کیٛاہ چھُ وَنُن, لا اَدری اولا عالم, اَتھ چھُ وَنُن مےٚ چھَنہٕ پَے, تِکیٛازِ کہِ یہِ چھُ ظٲہِر گژھان ییٚمہِ قولہٕ نِش, مَل مسعوٗل انہا بہِ عالما مِنَ سایِل. وعلم ان ذلك لا ينقصه, أمس چھُنہٕ گژھان أمِس اِنسانَس نوٚقُس, بل ہوا من ورائه ودینه, بلکہِ یہِ چھُ أمۍ سُنٛد دیٖندٲری وَنناوان أمِس, اگر أمِس پَے چھِ آسان کہِ مےٚ چھَنہٕ پَے, مگر اَسہِ چھِ اَنان یِوان برونٛٹھ کُن اور أسۍ چھِ نِوان, اگر نہٕ اَسہِ پَے تہِ آسان چھےٚ أسۍ چھِ غلط ثلط مسلہٕ تہِ ژھٕنان بیان کٔرِتھ حظ. قیامَس مُتعلِق آو سوال کَرنہٕ اور فرمووُکھ کہِ أمۍ چہِ کینٛہہ عظیٖم نِشٲنی, اَکھ چھِ یِہے کہِ لونڈیا اپنے مالکان کو جنے گی, دوٚیِم کہِ یِم لُکھ راتھ تانۍ ٲسۍ بۄچھِہٕتۍ, یِم زَن پَلوو رُستی ٲسۍ, یِم زَن جَب رَچھَن وٲلۍ ٲسۍ, تِم کَرَن ریس پانہٕ ؤنۍ کَمَن زَن بَجہِ بَجہِ بِلڈِنٛگ بَناونَس منٛز حظ. اَکھ اہم چیٖز, حُسن و اَدبِ صحابہ مع رسول اللہ صلی اللہ علیہ وسلم, یعنی اَدب صحابَن ہُنٛد ییٚمہِ وِزِ تِم ٲسۍ آسان نبی پاکَن نِش علیہ الصلوۃ والسلام. اور اَکھ چیٖز چھِ کَران اہل علم چیٖز تہِ بیان کہِ یِتھ پٲٹھۍ شیخ البانی فرمان رحمہ اللہ کہِ ییٚمہِ وقتہٕ جواب آسو بوزان أسۍ تہِ ہٮ۪کو ؤنِتھ صدقتا, چھِ حظ ٹھیٖک, اگر جواب موافق آسہِ, اَسہِ میلہِ دٔلیٖل قرآن سُنتٕچ, أسۍ تہِ ہٮ۪کو ؤنِتھ صدقتا, ژٕ حظ چھُکھ پوٚز وَنان. اَکھ اہم چیٖز کہِ فرشتہٕ ہٮ۪کَن اِنسان شکلہِ منٛز تہِ یِتھ. ٲخری چیٖز کَرو بیان یُس زَن واریاہ اہم چیٖز چھُ, بیان و اَننا سُنت نبویہ وحیُن, یہِ بیان اَمہِ چیٖزُک کہِ نبی پاک علیہ صلوۃ وسلامَن ہِنٛدۍ سُنت کیٛاہ چھِ, یِم تہِ چھِ وحی رۄب سٕنٛدِ طرفہٕ, لاکِن نہ ہُہ غیر مطلوٗ, مگر یِم چھِ غیر مطلوٗ, یِم نہٕ تِلاوت چھِ گژھان نٮ۪مازِ منٛز کیٚنٛہہ.
رب سمگان رب دین صحیح مان مزن فہم یم دین اسلامک یم حدیث دین سمجھن توفیق اگر کسی کا سوال ہے سہ ہیکہ انشاء اللہ ونتھ السلام علیکم